یُس مومن آسہِ، ییٚمۍ سودا کوٚرمُت آسہِ خۄدایس تہٕ خۄدایہِ سٕنٛدِس، سُہ ما بے حیٲیی قریب گژھان، سُہ ما بے راہ روی قریب گژھان، سُہ ما گۄناہ کرنہٕ خٲطرٕ آمادٕ گژھان۔ ییٚمہِ زبٲنۍ پٮ۪ٹھ یوت اوس، وَن میانہِ بایہِ، تٔمِس چھُ اورَے آلو کران تہٕ یہِ چھُ دوان گژھان۔ تٔمِس چھُ اورَے آلو کران تہٕ یہِ چھُ یورَے لاران۔ مگر اے نبی کے دیوانے، بس نبی کو رضا کرنے کے لیے جا رہے ہیں۔ دوٚپُن، اَسہِ گوٚژھ نہٕ ناراض گژھُن محمد رسول۔ میانہِ بایہِ، مےٚ وَن، ژےٚ کۄس کٲم کٔر تَمہِ آیہِ؟ ژےٚ ما سوٗنٛچُتھ زانٛہہ مےٚ گوٚژھ رٲضۍ گژھُن محمد رسول اللہ؟ حضوٗرو وَنے، دوٚپنَے، ژٕ پَر نٮ۪ماز، چانہِ نٮ۪مازِ سۭتۍ چھُ میانٮ۪ن چشمن واتان آرام، ٹھنڈک واتان، سکوٗن واتان۔ اللہ، مگر ژےٚ نے نٮ۪ماز تہِ پٔرٕتھ میانہِ بایا، ژٕ نے مسجد تہِ آکھ میانہِ بایا۔ 40 دۄہن گٔے یہِ لڑکی أمِس جوانس وننہِ، مےٚ سۭتۍ کر غلط بے حیٲیی۔ اللہ، ییٚلہِ 41 رات آے، یہِ خاتوٗن گٔے وننہٕ خٲطرٕ مجبوٗر۔ دوٚپنس، جوانو، ییٚتہِ چھُنہٕ مےٚ ہیوٗ خوٗبصوٗرت کانٛہہ۔ مےٚ وَن تہٕ، ژےٚ نے 41 دۄہن مےٚ کُن نظرٕے تُجِتھ، اَتہِ چھا میانہِ کھۄتہٕ تہِ بیٚیہِ کانٛہہ خوٗبصوٗرت بسیومُت؟ اَتہِ چھا میانہِ کھۄتہٕ تہِ کانٛہہ حسیٖن بسیومُت؟ دوٚپنس، نادان خاتون، جس کی آنکھوں میں نبی بسا ہوا ہو، اس کو کسی اور کی طرف دیکھنے کی ضرورت نہیں ہے۔ میانٮ۪ن چشمن منٛز چھُ بسیومُت محمد، میٲنِس دِلس منٛز چھُ بسیومُت محمد رسول اللہ۔ اب میں کسی اور کی طرف نہیں دیکھوں گا۔ یہِ خاتوٗن ؤژھٕس، حضرت، حضرت، یہ تیرا کمال ہے، تیرے نبی کا کمال کیا ہوگا؟ آئی تو میں تھی تجھے عیسائی بنانے کے لیے، لیکن تیرے کردار نے مجھے تیرے نبی کا دیوانی بنا دیا ہے۔ چٲنۍ کردارن بنٲونس دیوانہٕ جناب محمد رسول اللہ۔ چٲنۍ اخلاقن بنٲونس دیوانہٕ۔ از چھُ ژےٚ وٕچھِتھ غٲر مسلم کنن کران تھپھ۔ دپان ساروی کھۄتہٕ بوٚڑ اپزیور چھُ۔ کٲفِر ٲسۍ امانت انان، تِم ٲسۍ سُہ امانت حوالہٕ کران جناب محمد۔ تُہۍ نے چھِو نہٕ مانٲنی۔ دوٚپُن، مگر امانتس ما چھُ خیانت کران؟ أسۍ چھِنہٕ مانان کینٛہہ، مگر امانت چھِس دِوان، یہِ چھُ امانت واپس۔ ژےٚ چھُے مُسلمان دِوان امانت، ژٕ چھَس نہٕ تٔمِس دِوان واپس۔ غٲرن ہِنٛز چھَنہٕ کتھٕے۔ میانہِ بایا، ژٕ کر تہٕ مطالعہ، ژٕ وٕچھ تہٕ طریٖقہٕ جناب محمد رسول اللہ۔ ژٕ نہ دِہاکھ نہٕ مٲلِس چوب، ژٕ نہ دِہاکھ نہٕ ماجہِ چوب، ژٕ نہ وسہاکھ نہٕ ماجہِ واپس۔ میٲنۍ نبی پاکن فرمایے، دوٚپنَے، خانہ کعبس وٕچھُن چھےٚ عبادت، قرآنس وٕچھُن چھےٚ عبادت۔ ٹاٹھہِ نبی بیٚیہِ کیٛاہ دوٚپُن؟ مٲلِس ماجہِ ہٕنٛدِس رویس وٕچھُن چھےٚ عبادت۔ مٲلۍ سٕنٛدِس رویس وٕچھُن چھےٚ عبادت، ماجہِ ہٕنٛدِس رویس وٕچھُن چھےٚ عبادت۔ مگر از گٔے میٲنِس جوانس 5 ؤری ماجہِ سۭتۍ کتھٕے کرنس۔ از گٔے میٲنِس عزیزس 4 ؤری ماجہِ سۭتۍ کلامے کرنس۔ دلیل؟ اللہ، اتنا خطا ہے تیری ماں کو، اس نے تجھے جنم دیا ہے، اتنا خطا ہے۔ از چھُ میون جوان بایکہِ کھسان، دپان، مےٚ ہیوٗ چھُنہٕ ذرا کٕہٕنۍ۔ وۄنۍ کتہِ چھِ موج، چھِ پرٛانہِ زمانٕچ، أمِس چھُ بازر کھران گژھُن ماجہِ سۭتۍ۔ موجی، بہٕ یِمے نہٕ سۭتۍ، پھلٲنی نِن۔ ہاے وقت کہِ میانہِ یارٕ، جس ماں کے ذریعے سے تجھے عزت ملی، وقار ملا، مرتبہ ملا، ماجہِ ہُنٛد دعا رٹ، مٲلۍ سُنٛد دعا رٹ۔ یہِ چھُ خدا کی قسم چانہِ خٲطرٕ، واللہ، واللہ، کروڑ کیٛاہ، یہِ چھُ خربن برابر، ملینن برابر۔ مگر مگر ژٕ چھُکھ نہٕ رٹنہٕ خٲطرٕ تیار۔ مگر یہِ دعا کم رٹن؟ دپان یِم چھِ رٹان صالحین۔ حضرت بایزید بسطامی رحمت اللہ علیہ ووٚنُکھ، دوٚپُن، حضرت بایزید بسطامی رحمت اللہ علیہ، اَسہِ وَن تہٕ ژٕ بایزید بسطامی بنیو، وجہ کیٛاہ گوٚے، دلیل کیٛاہ گٔے؟ دوٚپُن، بہٕ نا پانے بنیوس کینٛہہ۔ دوٚپُس، تیٚلہِ کیٛاہ؟ دوٚپُن، یا چھُ ماجہِ ہُنٛد دعا، یا چھُ ماجہِ ہُنٛد دعا۔ دوٚپُن، اَکہِ دۄہ ژھٲنٛڈنم ماجہِ ترٛیش۔ بہٕ ییٚلہِ ترٛیش ہٮ۪تھ آوُس اورٕ، ماجہِ چھُ پیوٚمُت آرام، ماجہِ چھُ پیوٚمُت۔ اے بایزید بسطامی رحمت اللہ علیہ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، بہٕ نا شۄنٛگُس کینٛہہ، بہٕ روٗدُس ماجہِ ہٕنٛدٮ۪ن پاین تلہٕ کنہِ کھڑا۔ مےٚ دوٚپ، خبر روٗد کیُتھ ما گژھٮ۪م مُشارٕ، ترٛیش ما ژھانٛڈٮ۪م، بہٕ ما آسس نہٕ اتٮ۪تھ، مےٚ ما پیٚیہِ نیٚنٛدٕر۔ مےٚ دوٚپ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، مےٚ کوٚر پنُن آرام قۄربان ماجہِ ہٕنٛدِس آرامس پٮ۪ٹھ۔ ژےٚ کتہِ ووٚنوے وۄنۍ؟ ژےٚ کۄس راتھ کٔرٕتھ وۄنۍ قۄربان ماجہِ ہٕنٛدِس آرامس پٮ۪ٹھ؟ چانہِ باپتھ چھِ مٲج گٔمٕژ رٲتۍ راتس خاک، سۄ چھَنہٕ واریاہن رٲژن شۄنٛجمٕژ۔ مگر یام ژٕ فِکرِ پیوکھ میانہِ بایا، امہِ ماجہِ میلیو سکوٗن۔ دوٚپُن، واے، ژٕ اوسُم لۄکُٹ، ژٕ اوسُم نہٕ شۄنٛگان راتس۔ پتہٕ اوسُس بہٕ تہِ ہُشارے روزان، پانہٕ تہِ اوسُکھ ہُشارے روزان۔ ہتا میانہِ بایہِ، میانہِ جوانا، میانہِ دوستا تہٕ رفیقا، یِم مومن چھِ ماجہِ ہُنٛد دعا رٹان، یِم مومن چھِ ماجہِ خدمت کران، یِم مومن چھِ ماجہِ ہُنٛد دامن رٹان۔ اللہ، کیازِ رب دپان، مومنن چھِ کامیٲبی، قد افلح المؤمنون۔ دوٚپُن، مومنن چھے کامیٲبی۔ مےٚ دوٚپ، مولا، کمن مومنن؟ دوٚپُن، الذین هم فی صلاتهم خاشعون۔ یِم مومنو چھِ نمازن منٛز تہِ آسان ودان۔ یِم چھِ آسان نمازن منٛز تہِ ودان، کیازِ یِمن چھُ خوف آسان پروردگار سُنٛد۔ یِم چھِ دپان، اے میانہِ خدایہِ، اے سانہِ رب، اے سانہِ رب ذوالجلال، اے پروردگار عالمین، خبر یہِ نماز قبول گیا کِنہٕ نہٕ؟ اے رب کائنات، خبر یہِ سجدٕ قبول گوا کِنہٕ نہٕ؟ اے میانیو دوستو تہٕ رفیقو، کٔرِو، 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 کٔرِو ادب تہٕ احترام پننٮ۪ن مالٮ۪ن تہٕ ماجن۔ أتھۍ منٛز ہا چھو دُنیاہس منٛز تہِ کامیٲبی، ٲخرتس منٛز تہِ کامیٲبی۔ میانیو جوانو، میانیو بزرگو، رب دپان، یِم مومن چھِ نمازن منٛز کھوژان آسان۔ تمی ووٚن قرآنن، دوٚپُن، یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان انن والیو، کھوژِو کٔمِس؟ ایمان وٲلی چھِ کھوژان۔ اَسہِ چھا ایمان اوٚنمُت؟ چھا اوٚنمُت؟ أسۍ کوٗتاہ چھِس کھوژان؟ اگر أسۍ کھوژان آسہٕ ہاو، صبحٕچ نماز اَسہِ قضا گژھِ ہا نہٕ۔ گوٚو اَمیُک مطلب أسۍ چھِنہٕ وۄنۍ کھوژان، اَسہِ نیوٗ لایٹلی۔ ییٚلہِ رب کرِ اعلان قیامت کہِ دۄہ، وامتازوا الیوم ایھا المجرمون۔ دپٮ۪کھ، مجرمو، گٔژھِو جُدا وۄنۍ کمن نِش؟ مومنن نِش، نماز گزارن نِش۔ دپان، امہِ پتہٕ ییٚلہِ رب کرِ جہنمین آرڈر، تُہۍ گٔژھِو جہنمس، جنتین گژھِ آرڈر، کوٚت گٔژھِو؟ دپان، یِم جنتی وۄتھن وۄنۍ یِمن جہنمین، ہے، ما سلککم فی سقر، تُہۍ کٔمۍ واتنٲیِو یتھ جہنمس؟ یِم دِن اورٕ واپس جواب، قالوا لم نک من المصلین۔ تُہۍ ٲسِو نماز پران، أسۍ ٲسِو تۄہہِ مذاق اُڑاوان۔ تُہۍ ٲسِو مٔشیٖد گژھان، أسۍ ٲسِو پٔتۍ کِنۍ تہِ آسان۔ تُہۍ ٲسِو مسجد منٛز عبادت کران، أسۍ ٲسِو تۄہہِ ہسی تُلان، مذاق تُلان۔ پتہٕ ٲسِو أسۍ ونان تۄہہِ، ہے، نیٖرِو گٔژھِو۔ أسۍ واتنٲے تٔمی نہ پرنن کوٚت؟ جہنمس۔ اس لیے وقت کے میرے جوانوں، وہاں پچھتانا نہیں پڑے۔ میرے نبی نے فرمایا، دوٚپُن، اے ابو ہریرہ رضی اللہ عنہ، قیامت کہِ دۄہ گژھِ عملن متعلق سوال، گۄڈٕنیتھ گژھِ نمازِ متعلق۔ گۄڈٕ گژھِ نمازِ متعلق۔ بتا، تو نے کتنی نمازیں پڑھی، کتنی تو نے چھوڑ دی۔ اگر تتہِ آسہِ صرف ایبسنٹی پیمٕژ، اگر تتہِ آسہِ صرف غٲر حٲضری پیمٕژ، اللہ۔ ہاں، میٲنۍ علمدارن ووٚن، دوٚپُن، ہارِندو ہٕنٛدٮ۪ن ہٕنٛز کامہِ مت تراوتو تہٕ باوتو حق سٕنٛز وتھ۔ یہِ حضرت محمد متا مشراوتو، اسہِ ہا نِن نارس۔ تِمن ہا روزِ کتھ۔ دوٚپُن، نارس نِن، مگر کتھ روزِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ تٔمِس ٹاٹھۍ نبی یِمنٕے اُمتین باپتھ اوسُکھ راتس روزان بیدار، پتہٕ اوسُکھ مےٚ منٛگان، اللہم اغفر لی امتی۔ اے محبوبہ، از چھِ یِہٕنٛزن عملن کُن ترٛاوان نظر، ییٚتہِ چھے نہٕ عملہٕ، ییٚتہِ چھِ گۄناہٕے یٲتۍ۔ بہٕ کیٛاہ کرٕ یِمن؟ اللہ تعالیٰ سُنٛد نبی درٛاے قیامت کہِ دۄہ تہِ پنُن سرِ مبارک۔ دوٚپُس، تنہٕ تہِ اوسُے منٛگان یِمنٕے متعلق، از تہِ چھُسے منٛگان یِمنٕے متعلق۔ محبوبہ، کیٛازِ؟ دَپٮ۪کھ، او مےٚ مٔشراون والیا، وۄنۍ متا مٔشراو ژٕ مےٚ، مگر بہٕ ما مٔشراوتھ، بہٕ ما مٔشراوتھ۔ مےٚ چھِ چٲنۍ ماے، مےٚ چھِ چٲنۍ شفقت، مےٚ چھُ چون دِلس منٛز یاد، کیٛازِ ژےٚ چھُتھ ایمان اوٚنمُت جناب محمد۔ ہاے ہاے ہاے۔ اگر یِم وۄنۍ ایمان وٲلۍ آسن، یِم وۄنۍ تقویٰ وٲلۍ آسن، یِم وۄنۍ پرہیزگار آسن، یِمن دپہِ خدا، ارجعی الی ربک راضیۃ مرضیۃ فادخلی فی عبادی وادخلی جنتی۔ دپکھ ربو، مےٚ رٲضۍ کرن والیو۔ یِم دپنس، ربا، ون حض کیٛاہ؟ دپکھ، رب، گژھِوٕ جنتس، گژھِوٕ میانٮ۪ن نیکوکار بندن منٛز شٲمِل، بیٚیہِ گژھِوٕ تتھ جنتس منٛز دٲخل یُس مےٚ جنت تُہنٛدِ خٲطرٕ چھُ تیار۔ کیٛازِ؟ مےٚ چھُ وعدٕ دیُتمُت، وعد لهم